بے شمار تعریف و تحمید، حمد و ثنا، شکر و سپاس تس رب العالمین کن، یم اللہ تعالیٰ ہن یہ سوری کائنات پود کرمت سجومت، یت کائنات اندر بے شمار نعمت وفر مقدار اندر انسانیت خاطر بالخصوص اہل اسلام ہند خاطر، امی رب العالمین یس پنہ انداز مطابق پنہ علم مطابق اس بنائن اشرف المخلوقات انسان، تمام مخلوقات ہند سردار، ام پتھون منت احسان اس ان تات وقت سندر یل اس دعوی کرن اس امتی حضرت رسول کریم سے صلی اللہ تعالی علیہ وآلہ وسلم اور اللہ تعالی سن حق بندن پہ ایک صاحب نے عرض کر صحابو منز رب العالمین سن کیا سو حق بندن پہ جواب دیتے ہس یم کرن بندگی صرف رب العالمین شرک انن بذات پاک حضرت اللہ جل جلالہ نہ تہندس علم سندر نہ تہندس ذات سندر نہ وحدانیت سندر نہ الوہیت تو ربوبیت سندر یہ گڈنیک حق بندن اللہ تعالی سن اور ام پت کور ام صاحبن عرض اگر حض کا بند یہ برابر کر اللہ تعالی سن یہ حق ادا کر رب العالمین اس کیا تیل مٹ بنن لازم بنن حق بنن پنن ام قسم کن بندن متعلق جواب دیت حضرت رسول رحمت صلی اللہ علیہ وسلم زی اللہ تعالی سپت مٹ روزن امس بندس واتنائن جہنم سندر کی امس تھائی جہنم نش دور یل یمن دون لفظن تی تدبر تو تفکر کریو یہ زندگی ہند مقصد رضا حضرت اللہ جل جلالہ ہو بی آخرتش کامیابی اللہ تعالی سن رضا سو سبدس تیل حاصل یل راضی آسس اتباع اندر جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم اور بدل کیا گیس مختلف حدیثن اندر سو آمد بعض اوقات یس اللہ تعالی دنیا زچر دیس دنیا اقتدار دیس مگر یہ منزل چھ کی یہ کامیابی یہ منہج سلف یہ فکر سلفیت یہ اسلامک صحیح ترین تعبیر بازے یت دنیا اندر سٹھا موحد دیندار اہل علم یا عملن ہن پائی کر آسن باوجود دیس نا اللہ تعالی یہ دنیا دیس نا دنیا ہوک اقتدار ہاں یہ سوش دیوان تم چو واد کرمت بدیم تو اقتدار اس من سن مقصد صرف حکومت اقتدار اس من سن مقصد صرف حکومت کوچہن بنائے اللہ تعالی وزیر اعظم تو وزیر اعظم نا زشر چاہے کنی قومس کنی جماعتس کنی نظمس اہل علمن بین جائن دنیا بے کنی قسمش کامیابی مگر امی باوجود چھنی منزل منزل شیل کامیاب کرس آخرت یہ مسلمان ہنز بڑ کامیابی تی ون اللہ تعالی ہن سورہ آل عمران اندر شہید اللہ شہادت دیول رب العالمین انہ لا الہ الا ہوا کہن معبود برحق صرف حضرت اللہ جل جلالہ امس گواہی پان کرن قائم رب العالمین والملائکتی بے اللہ تعالی سن ملائکین مقربین تی گواہی دیول و اول العلم اہل علم چاہے تم اسلام اندر داخل شیا امی نبر مگر ضرور چھ تہن ضمیر یہ مانن کائنات سر پود کرن وہ لا شریک حضرت اللہ جل جلال دنیا بڑ بڑ مفکر دنیا بڑ بڑ سکالر چاہے تم کنتی
فكري كاشن مگر یہ كتش تسلیم کرن زي كائنات چن پانے بنی اومد کی يت كائنات سکا چلاون وول يمس اس ورن چھ حضرت اللہ جل جلال قائمم بالقس يمش انصاف کرن وول يم گواہی دل لا شریک رب العالمين چاہے تم انسان چاہے تم ملائکین مقربین چاہے تم سکالر چاہے تم دانشور چاہے تم اہل علم قرآن شی آیت وضاحت کرن یمیش انصاف کرن وول کائنات اس ام پت فرماون اللہ تعالی لا الہ الا هو العزیز الحکیم لا الہ الا هو العزیز الحکیم كان معبود برحق تسوى زبردست زبردست برحق پود کرن وول دانا و بینا حضرت اللہ جل جلاله جل شان سورة بقرة کس ایک آیت سے اندر اللہ تعالیٰ فرماون وَإِلَاهُكُمْ إِلَاهُمْ وَاحِد تَهِ سَائِرْنِي هُن مَعْبُود مَعْبُود برحق آخ لا إله إلا هو الرحمن الرحيم هو الرحمن الرحيم فتن كرن عزيز لفظ استعمال حكيم لفظ استعمال يتش اسماء حسنان اندر يتن كرن رحمان ترحيم استعمال دلوي شيم تي چروي حرف شيم اسماء حسنان اندر الله تعالى سجن پاک ناون اندر هو الرحمن سوش مهربان تسن مهرباني شام اشن خاص كين عام دپد گو سوش تمن تي کھاون يم وين تي دپن نوز بلا رب چين سوش تمن تي کھاون يم دپن نا رب شو مگر تم شو قدرت باغرامز پنن بندن اچ نيت بندن اچ ارچ اولاد دنك انچار ارچ تاف کرنك ارچ رود تراونك ارچ کوئر دنك ارچ برکت کرنك مگر رزق شو تمن تي سوزن رب العالمين گو رحمان تسز رحمانیت چی یاد دنیا سندر عام تمن تي کھاون يم نمازي پارن تمن تي کھاون يم چرس کھاون تمن تي کھاون يم فکی کنن تمن تي کھاون يم قتل غارت کرن مگر یہ تسز مہربانی تمن چھ رزق داد مارن کی ام پچھ دیم لفظ الرحیم رحم کرن وول یہ خاص صفت یہ خاص صفت رب العالمین سن رحم کر تمن یوت یمن راضی رب العالمین یمن راضی جناب محمد رسول اللہ صلی اللہ علیہ وسلم یہ آخرت چی زندگی متعلق بے سورہ قصص صدر اللہ تعالی فرماون ولا تدو مع اللہ الہ آخر بے مت منگتو مت کرتو فریاد مت کرتو عاجزی مت ایستن تہندس دلس سدس کن گوشس اندر مے کیا وات نائی کا پیغمبر فوائد کا صحابی کا ولی کا بزرگ اولاد دیم یاری کرم شفا کرم نہ رب فرماون ولا تدو مع اللہ الہ آخر لا الہ الا ہوا كل شيء هالك الله تعالى فرماون كان معبود برحق پرت کان چیز هلاك سبدن وول پرت کان چیز فنا سبدن وول الا وجه مگر روز ذات پاک حضرت الله جل جلاله له الحكم تسنزيش فرما روئي چلن کائنات صدر وإليه ترجعون اس کن چاہش واپس گسن بقول چاچا حالی کہ ہے ذات واحد عبادت کے لائق کہ ہے ذات واحد عبادت کے لائق زباں اور دل کی شہادت کے لائق زباں اور دل کی شہادت کے لائق بے شمار درود رحمت ایسن اللہ تعالیٰ سن فضل کرم ایسن تسن رحمت ایسن برزات اقدس حضرت رسول کریم صلى الله عليه وسلم كامل ترين انسان كامل ترين بند كائنات سندر تمام اولينن تا آخرينن ان سردار قیامت کی دوتی عالم بردار جناب حضرت رسول اکرم صلى الله عليه وسلم كتاب جسخ رب العالمين
دانائی تو حکمت دیتک رب العالمینن، معجزات دیتک رب العالمینن. مسلم کے حوال حضرت جابر رضی اللہ تعالی عنہ، اس جابر بن سمرہ رضی اللہ تعالی عنہ، قال رسول اللہ صلی اللہ علیہ وسلم، فرماور فرمو رسول رحمتن صلی اللہ علیہ وسلم، انی لعرفو حجرتن بشک ونک پرزناون بمکتی مکت المکرم چتیم کنی کان یسلم، یلی میں تم سلام آس کرن ونی اس میں نبوتک دعویٰ کرنے، ونی اس میں نبوتک دعویٰ کرنے مکت المکرم کی مقدس شہر کن، یلی بہ گزرن اوسس کن سات قبل ان تمہ بروٹ یب اسو، یلی میں نبوتک دعویٰ اس کرنے ام سات تہ آس مکت المکرم کن سلام کرن السلام علیک یا رسول اللہ صلی اللہ تعالی علیہ وآلہ وسلم. معجزات اللہ تعالی واتنائن یم مجلس ان طرف تھی، بے شمار درود سلام برزات اقدسی حضرت رسول رحمت صلی اللہ علیہ وسلم، اور ام درود رحمت کی برکت کرن اللہ تعالی سانن مشکلن آسان، سانی پریشانی کرن دور، قرضس کرن ادا، کور مالن کرن چار سازی، سانن گبرن کرن ہدایت، سانن اولادن کرن کامیابی، سانن اولادن کرن ہدایت، سانن بلکہ امت کن شفیق جوانن سانن مالن ماجن کرن مغفرت رب العالمین. آمین یا رب العالمین. حمد سنا درود پت معزز سامین کرام، اس دیم خطب یم آئی کے حوال یت متعلق میں اخذ عنوان ون اخ ونم دور حاجرس اندر اقتصادی حالات چھ تو کیا وجوہات بی کم کم چھ تم فارمولا یم سوچ اللہ تعالی پنس بند سندس رزقس اندر ہریر ہک کرتھ یم سوچ اللہ تعالی لاچارگی دور کری بے روزگاری دور کری یم سوچ اللہ تعالی کنس بند سندس رزقس اندر ہریر کر اکنم یہ دویم ونم زی انسان لب تیتھے یم خاطر محنت مشقت دور دوب کرمس آس امی آیک مفہوم تی یہ رت کر لب من امل صالح فل نفسی ہی پن خاطر کرن ومن اصا فالیہا اگر کیم بر کرن غلط کرن تمیک تلبی نتیج دی ون میں تی بلکہ شا محاورہ آخ عربی اسندر من جد وجد من جد وجد گو یس کا کنی رچ کوشش متعلق کنی کام متعلق کوشش کر وجد لبی زائی کریس رائی گان کریس اللہ تعالی اس عربی محاورہ اگر چت کیا سو دوستو سو لکھو کیا سچو زی حدیث حدیث سنی کلام رسول اللہ صلی اللہ علیہ وسلم چن البت عرب سندر واسی محاور بڑ مشہور تو احادیثن ہندس مفہوم سچت جوڑ بہرحال بوس آئے کریم پت بھی جمعہ پرن من امل صالحن من ذکرن او انسا وہو مومنن یہ نیک عملہ کر چاہے مرد و اندراش خواتین نظر آش مگر بنیادی شرط چھس وہو مومنان گوڑ گے چھس ایمان باللہ آسن ایمان بالرسالہ آسن ایمان بالقیامہ آسن یعنی ایم ایمان ایک تقاض شے ایم گے چھس برابر آسن امی پت یلی نیک عمل کری فلنو ہی ینہو حیاتن طیبہ اللہ تعالیٰ فرماوان امی کس بدل سندر دمو اس امیس پاکیز زندگی تا اتن چھ زندگی ہن مقصد آخرت چھ زندگی وَلَنَجِّيَنَّهُمْ أَجْرَهُمْ بِأَحْسَنِ مَا كَانُوا يَعْمَلُونَ ایک ایسا ایت کوشش کرمز امیوک اجر دمو اس امیوک بدل دمو اس یہ ام دنیا سندر کوشش کرمز بہت امیس خطبہ سندر ترایاو میں یکن مضمون یل میں ون ابراہیم علیہ السلام سورہ عنکبوت کی آئی کے حوال
وون پننی وقت پننس قومس کا چون رزقس برا برکت کرن وول یشو صرف اللہ تعالی یہ سمجھون یہ زانیون و الیہ ترجعون تشو واپس گسن تشکو یون ابراہیم علیہ السلام یون تمام حضرات انبیاء کرام علیہم الصلاۃ والسلام تے پن پن وقت یہ چھ دعوت اسلامی ام پتہ حساب پتہ جمعہ پرن حدیث قدسی وقت اوس سو حدیث قدسی چھ یہ فرمو حضرت رسول کریمان صلی اللہ علیہ وسلم می فرمو رب العالمینان یہ حدیث مسلم شریف اس اندر حدیث نمبر 577 حدیث نمبر 577 یتنی فرمو حضرت رسول رحمتن صلی اللہ علیہ وسلم یا عبادی اللہ تعالی فرماون یہ ذریعہ پنن بندر یا عبادی کلکم جائعون اے میانو بندو اے میانو بندو توی ساری چو بچہت اے میانو بندو توی ساری چو بچہت اللہ من اطمہو البت یزب کیاون تشاون البت یمزب سوز البت یمزب دیم گو مانے دراو کان رزق دنوال صرف حضرتی اللہ فات امونی ات امکو پاس کریو مینش طلب مینش سانڈیو رزق میں منگیو رزق بکرو رزق اس برکات کت پور دعان اندر یا اللہ یا رزاق یا رحیم بی بی وظائف تیا بیتات متعلق سورہ واقعہ متعلق تیا آمد حدیث مبارک اس اندر حضرت عثمان رضی اللہ تعالیٰ عنہ بین صحابن متعلق تیا آمد تموش پنن بچن کرن تلکیر سورہ واقعہ سجو کرن تلاوت یسی کری گربت کی وجہ لگیس لفاقزا تو دنوال حضرتی اللہ جل جلالہ جل شانہ اتھریس کو سی صدر بیئی یا عبادی کلکم مارین اے میانو بندو رب فرماؤ اے میانو بندو توی سوری چھو ننگئی آر گو بے پرد توی سوری چھو ننگئی اللہ من قصوت ہو یمیز بو پہناو یمیز بو وال یمیز بو سوز یہ بنائی پانن لباس پاس منگیو میں یہ لکنی قسم چکا کنی آسو یہ بنائیسو میں اس دربار سادر سل کنجائی گسل پاسپورٹ کے لئے ساتھ کیا وہاں تھا سجدن اندر نمازن اندر تحجد اس اندر مسجدن اندر گرن اندر تلاوت کریت اسیو دعا کرن میں اس دربار اس اندر میں اسیو منگن پرن حاجات بکرتون حاجات روا گو دراو کان حاجت روا کان یہ مسور آو امداد کن یا رسم فریاد ان ساری چیز در دربار حضرتی اللہ بی یا عبادی امی حدیث کو سیو گیا مقدس لفظ یا عبادی لو ان اولکم و آخرکم میں نے بند دپیت گو آدم اس پیٹ قیامت استا آئی بند دپیت گو ساری ملائکی بند دپیت گو ساری جن بند دپیت گو ساری تیم جاندار یم نے زانوخی بندن اندر آئیم ساری چیز یا عبادی لو ان اولکم و آخرکم میں نے بندو ہرگاہ تو ساری پتیم کی بروٹیم کی عشق کی یو کنی دربار سندر یو کنی دربار سندر و انسکم و جنکم انسان کی جن کی بی فامونیم فامونی سیدن واحد فاکونی سیدن واحد سیدن آئین چھئی یہ چھنی ام پتی یو تو سوری اولین و آخرین کن بڑیس میدان سندر وادی اندر فسالونی پت مگی ہم پانین پانین حاجت
وار سمجھو اگر میں سمجھاؤں تک مانو بندو ہر گاتو سوری اولین و آخرین جن انسان یہ کنی مادانس اندر کنی وادی اندر یتمنز یم سوری واکن پت منگیو میں پنینی پنینی حاجت فاتحی ایتو کل انسان مسال ہو ساری نہیں منگن وارن انسان نہیں حاجت کرب روا یعنی رب العالمین ما نکس ذالک مما اندی بیک وقت کر تمام منگن وارن حاجات روا فرماون میانن خزانن گچن تیس ہن تی کمی ییس ہن کمی ستنی ہن پیت بڑھناون سوش سمندر ازگیس یعنی سمندر کس آبس اندر بڑھناون ستنی ہن پیتی ہو ام ست کوچا کمی گچ سمندر کس آبس ارشوال آج فرماون شہادت دیوان امک محمد رسول اللہ صلی اللہ علیہ وسلم رب دبن مگشن تیسان تی کنی یہ ستنی ہن تیود بڑھناون سوچ سمندر از گچکے ماشاءاللہ اوہ یا شیخ عبدالقادر جیلانی دفیان یا طالب الاشیاء آئی من غیری ہے ما انت آکلن حل شئیم لیسفے خزائن اللہ کہ چیزا شاسو شیخ جلانی فرماؤر اے پانی حاجت منگن والیا سانڈن والیا چچینا عقل کہ حاجتا شاسو یسن آسے در درباری حضرت اللہ جل جلال ربا سان جائز حاجت کر روا سانن مشکلن کر آسا سانی پریشانی کر دور سان تنگ دستی کر دور ربا سان حالات بدلاو امنس اندر سان حالات بدلاو کامیابی اندر سان حالات بناو اسلامی طرز زندگی آمین یا رب العالمین بے جائے ون یہ حضرت فرید دین اتارن کیا دبن دبن غیر حق را ہر کی کھانا دے ای پسرے گیری حق را ہر کی کھانا دے ای پسرے ربز بگر بے کسیش آجتن ہندروائی سانڈن والا مگر فرید دلوانا ای پسر گوبریا کریت میانی گوبریا کریت یہ کیوں یاد رب یاد پاول یہ کہ اس علمان اندر کی آخ صاحب میں اسی تھی پوٹھے اس کلام کرن سوارہ ایلیٹ گوم سکو مولانا نوردین صاحب ترالی مولانا محمد نوردین ترالی اللہ تعالیٰ کرنیس مغفرت جنت سندر درج بولن بلکش میری شیطلا سا مسجد شوطر دزمز میں شو بڑا افسوس تک کر شیطت گمس اندر تیمن سے شامل بنی انشاءاللہ جلدی بھی سکو اس علمان سے کانگا سے سمکنی کنی مسل خطر دعا کر گوبریا کری تو اس وارن شیخ فرید دین انوان کی دبن گیری حق را ای کی کھانا دے ای پسرے کیس دردنی یا ازو گمراہ ترے کیس دردنی یا ازو گمراہ ترے فرید دین اتار دبن تاید کھوٹ گمراہ کس دنیا حسد اس دبی فلان پیرن دبن بپرائی گیری ختم بپرائی تاکی پھلان چیز چگسی ریزکس برکس امیسیو گمرہی نہیں کھا ماشاءاللہ یہ حج بزرگانی دینن اولیائی کاملین حسنالیم آتھ اگر وینیو صوفیت میچ چشم مار روشن دلی ماشاءاللہ نہ تگر تو چارس چلس ونو رباب وائنس ونو ڈانس کرنس ونو گر مسلمان ان پر نار زالنس ونو سچن صوفیت صوفیت گئی سا یس پیش کر بزرگانی دینو اولیائی قومی دینو کتاب سنت روشنی اندر یعنی یت میں پیت بھی لبز ونیاو یس کاری گونگل تے سوی کاری کراو من امیل صالحن فلی نفسی ہے ومن اصا فالی ایہا یا من امیل صالحن
من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. إيمان تعمل الصالح أكيد جسس آسل قولي رب العزة متعلق تسنس وحدانية عمل شستين شوب يل أكيد درست آسس أشوار هاي لدول متحي هات بتأيسر سواكا يلبس غريبتار غمز كور آي خدمة يندس سندر أم بدوينن رسول أكرم بروت كني صلى الله عليه وسلم پنس مول سين تاريخ هات متاي يوس جوتا سخاوت كرن و زي أم سات كيس إنسانيت سوس أم سن واريا فوج بشمار كورن نخوالن خاندر كرن بيمارن ديوان دوا خطر يا غريبا كارن پشاكوك انتظام تارني جاي حاتم تاي انجي كوري وين امساري چيز در خدمت محمد رسول الله صلى الله عليه وسلم بوزيس فرمويس امشنس رد صفت واسبت مگر کاش تبعا شئ ايمان ونموت گو عمل صالحن شو شرط ايمان بالله يت امت صدر ايمان بالرسالة ايمان بالقيامة یہ تمام حضرات انبیاء کرام علیہ الصلوۃ والسلام ان اصول اور ایمان ایمان سید عقیدہ سید جس یہ تی پاس آسن ساری حضرات انبیاء کرام برحق تمام انبیاء کرام ان تذکر آو قران اندر حدیث اندر یا نہ آو کنی جای آو قران نیون اشہز ون تو کینسل انبیاء کرام متعلق كيسر مطلب لحظ ون يا رسول الله صلى الله عليه وسلم اشي ايمان تمن سائلني پك اور تمن سائلني آسماني كتابن پك ايمان شد ايمانك مختصر تشريكا يم نازل سب دي مگر عمل خاطر شوائن پرکتیکل زندگی سن اتباع رسول الله قرآن مجيد عملی شرع سنت مبارك آدیس صحیح إتھے پر ایمان یادن اندر تمام ملائکین مقربین ایمان آسن ملک چھ تمام جنن متعلق جنیات چھ نیک تی بد تی مسلمان تی غیر مسلم تی جنن اندر روز قیامت ایمان آسن بے ایمان آسن یہ رب العالمین تقدیرس اندر اسی لوک تی سوری برحق وارهاي لد سهديس بفرمت عبد الله بن عباس رضي الله تعالى عنه سن فرمايز غبرا تم قلم گئی خوشك سو کاغذ گو بند کر یت اندر چان نفع نقصان لکھمت رب العالمين ها تم چھ فارمولا تھمس اے یہ عمل کرے بہ کرے چھ یہ تہ چھ تا تقدیر کس حاشیہ سندر تفسیر سندر لکھمت رب کرن بیان بی جائے سورہ تہ سندر ومن رزا عن ذكري يس اعراض كاري يس انحراف كاري يعني ذكري نش فإن له تند خاطر مقرر كرمت رب العالمين تند خاطر مقرر كرمت رب العالمين تصب الدنيا سندر تنگي ذكر سندر سے تلاوت ذكر سندر سے درود ذكر سندر سبحان الله الحمد لله الله اكبر لا حول ولا قوه الا بالله یہ سورہ ذکر البت پڑھنے کے آداب کی ہشلوئے رسول کریم سورہ اعراف آیت لا سورہ اعراف سورہ حجرات آیت لا ترفو اصواتکم فوق صوت النبی پن آواز مسیو تھزراون تات آواز مقابل يس آواز ام خاطر مقرر کر حضرت رسول کریم يس اعتراض كاري منگنس اهل علم لوك ام مز ذکر مز یہ تمانے دعا يس انحراف كاري ہے بمانگین نعوذ اللہ عاشر سوزن تو سوزن عاشر سوزن تو مسوزن اتو تلت کی حقا امین چاہے فرضو پت چاہے سنتو پت چاہے تلاوت پت چاہے کنی دعا سلر اتو تلنے کی حقا امین البتہ اجتماعی طور فرض پت
امام صاحب اتھ تلن تو مقتدین ہن آمین کرن اچھن مضبوط دلیل انفرادی طور فرض پت تی انفرادی طور فرض پت تی یعنی الگ الگ دعا منگنا سن سو شخص زومتی اس ات انکار ہیکہ کر دور حاضر محدث جلیل لاہور روزن وول اخ مفسر قرآن اس کتاب میں چھپو مز تی ناو سن ذہن مز درامت ونکن تم ات متعلق کتاب لیچ مز انفرادی طور ات تلن سن اعتراض کے سنتو پت تلو تلاوت پت تلو کن جائے البت قبرستان سندر چھن ات دلیل مایت تسیل اس کارن دعا دفن کارن ویجی ام سات افضل یی نیر تھو بول ات تھو بول کنی آمین کارن وول حکی تم سات آمین کے وَنَحْشَرُهُمْ يَوْمَ الْقِيَامَةِ وَنَحْشَرُهُ يَوْمَ الْقِيَامَةِ اس انکار کری انحراف کری اللہ تعالیٰ از منگنس یا تنجن ذکرس رب العالمین فرماون ستلون اس قیامت کی دو عام ہنس یہ کری اعتراض دبی ربا بکیا جی تلتیس عام ہنس بیوس دنیا سندر وچن وول رب العالمین دبی سکرت انحراف سن ذکرس سانی ذکرس چکرت انحراف چکرت اعتراض چوسی گمنڈ گسن بو منگن چوسک انکار کرن رب العالمین اس منگنس اول تلک سی ایک آم ہنس سورہ طلاق آیت نمبر 23 یعنی ایمان عمل صالح عقیدش درستی مگر بیاکھ شرط چھس خوفی خدا یت تہ ونن چھو تکوا وَمَنْ يَتَّقِ اللَّهِ يَجْعَلْ لَهُ مَخْرَجًا یعنی اس تقویش خوفی خداش یہ شو برکت کرنی کن سببن اندر بتو ہی سمجھاونے چھ کوشش کرن یعنی رزقس یہ ساڑن چھو میں گز برکت گسن روزگارس یہ ساڑن چھو میں گز برکت گسن حلالس یہ ساڑن چھو میں گز برکت گسن رب دپن سو گیسی خوصن گو رب العالمین تمس گسی دل سندر آسن خوف خدا ویرزقہ من حیث لا یحتسب یا اس تائم از خبر کتھان عملی تجرب اے میوس نی وہم گمان اس اندر تھی اتن دی میں اللہ تعالی یوت پھوید اتن دی میں اللہ تعالی یز کریم برکت یا اس تہ تجرب میں شپان اس تھی رب دبن اس خوف خدا ای سان میون خوف دل سندر تھی میں منگی تمس سوز بھی رزقس کرس برکت تیز یس نو تمس وہم گمان اس ادر تہ آس دپن ہتھ مے اس توقع یوت یی مے ات قیمت ہتھ حس بز اس کس تا کل یتن مے آو یوت قیمت یہ حس اس پھلن چیز بہ حس اس دپن یہ گوس کھٹن پوسن تہ کانیون مگر مے حس کر اللہ تعالی ہن برکت پانے کر تہ چھ برکت برکت کرن وول چھ حضرت اللہ جل جلالہ بیجائے اللہ تعالی فرماون سورہ اعراف سندر ولو ان اہل القرآ آمنو وَلَوْ أَنَّ أَهْلَ الْقُرَى آمَنُوا وَاتَّقُوا ہرگاہم بستی وول ہرگاہم شہرن تو گامن ہند روزن وول ایمان انن رب العالمینس بے کھوچن تس لفتحنا علیہم بہ کھول تہذ خاطر رزقی دروازہ گو رزقس برکت یہ سانڈن خوف خدا تیر ملوز سو زانن یی نہ حلالی کن چرس کلوز بہنم پنژہ ساس دفع بہتر چھم چائے کلوی کن بہتر چھم مزوری کرن بہتر چھم حلالی کماون شرابس دہن بوتلن بہنم یوت نفع یت کر کن بہ یہ حلال جوس ات بہنم کمی نہ بہتر چھس گور سوچن یہ بہ کن ات چھم جواب دن در دربار حضرت اللہ تو رب سد وعدہ چھس اس کھولو تہذ خاطر رزقی درواز کت کھولو من السما آسمان پہ ول ارض زمین اندر اہد خاطر کھولو آسمان ہند درواز تہ امی مطلب گو نو تہ غلط اس دن بہ چکی یمی معاشرک اخ خادم تہ مہ دپیو ہے آسمان پہ وس تبل بہر ون آسمان پہ وس روپی نہ سبب کرن وول اللہ تعالیٰ کت پوٹ کر سو مگر مقصد چھ زمین پہ آسمانس تائے آسمان پہ عرش عظیمس تائے عرش والس آگس پتہ میانس بندس چھ خوف خدا اور مے چھ لازم بنن تہ خاطر کھول بہ رزقی درواز
والارض زمین اندر ہتھ حظ مےٚ اوس راے یتھ باغس یی یوس لچھ روپیہ مےٚ حظ آیہِ یتھ ساڑ ترٛہ لچھ روپیہ یِمے گٔے رِزقٕکۍ دروازٕ کھولٕنۍ مےٚ حظ دیُت آز کھۄجن یہِ مزوٗرۍ ٲسم یِژٕے مگر مکانس حظ مۄکلے کٲم تٔمۍ حظ دِتِم انعام رۄپیس 5,000 یِم چھِ مختلف طٔریٖقہٕ آسان رِزقس برکت گژھنٕکۍ حلال پٲٹھۍ از دربارِ حضرتی اللہ جل جلاله جل بجائے سورہ مائدہ ہس اندر ولو ان اہل الکتاب آمنوا واتقوا ہرگاہ اہل کتاب ایمان انن لا شریک رب العالمینس مگر بیم خدا ہیت ولو ان اہل الکتاب آمنوا واتقوا تیلی نکفرنا عنہم سیاتہم أسۍ کرو تیلہِ تِہندٮ۪ن گۄناہن مغفرت مگر اہلِ کتاب تِم یِمو تتھ توراتس ایمان آسہِ اوٚنمُت یُس نٲزِل کوٚر رب العالمین یِمو تتھ انجیٖلس ایمان آسہِ اوٚنمُت کانٛہہ امٹمنٹ کرنہٕ بغٲر یُس رب العالمین یِمو تتھ زبورس ایمان آسہِ اوٚنمُت یِمو امٹمنٹ بغٲر آسہِ زبورٕ کٮ۪ن آیاتن زبورٕ کِس پروگرامس ایمان اوٚنمُت گوٚو اتٮ۪ن آو مقصد زِ مسلمانن اہلِ کتابن پنٕنٮ۪ن بندن ایمان عملِ صالح عقیدٕ سان أمۍ فرماوَن رب العالمین ولا دخلهم جنات النعیم تِمو منٛز تہِ یِم صحیحس پٮ۪ٹھ روٗدۍ وارٕ سمجھو یہِ کتھ یِنہٕ جوانن بٔنۍ دٔلیٖل عیسٲیت سۭتۍ مروٗب گژھنس وارٕ سمجھو یہِ کتھ یِم تتھ توراتس تتھ زبوٗرس تتھ انجیٖلس یُس نٲزِل گوٚو موسیٰ علیہ السلامس عیسیٰ روح اللہس داوٗد علیہ السلامس یِمو تتھ پٔزِس پٮ۪ٹھ ایمان اوٚن بیٚیہِ کھوٗژ رب العالمینس رۄب کرن بیان تِمن دِمو أسۍ جنات نعیٖم جنتن ہٕنٛدۍ تِم درجہِ یِمن اندر اعلیٰ نعمژٕ آسن ولو انهم اقامُ التوراه بیٚیہِ ووٚن اتٮ۪ن یہِ مےٚ عرض کوٚر تمیُک تٲیید کران رب العالمین کیٛاہ دپان ہرگاہ یِم اہلِ کِتاب ایمان اننہٕ پتہٕ پکن تتھ توراتس ول انجیٖل وما انزل علیہم من ربہم توراتُک چھُ ناو ربن انجیٖلُک چھُ ناو بیٚیہِ ؤنِن اکھ کتھ وما انزل علیہم من ربہم امہِ منٛز درٛاو تتھ حدیٖثس تٲیید یہِ فرمو رسول رحمتن اوتیتُ القرآن و مثل ما ہو مےٚ آو دِنہٕ اکھ قرآنِ مجیٖد بیٚیہِ اتھ چھُو بیٛاکھ چیٖز ییٚمہِ آیہِ منٛز آو انبیاء کرامن دِژ ربن کِتابہٕ بیٚیہِ تتھ چھُو بیٚیہِ چیٖز ماشاء اللہ ییٚلہِ قرآنس تدبر تہٕ تفکر کٔرِو کِتھ پٲٹھۍ چھِ اسلامٕچ وضاحت گژھان گوٚو تِمن انبیاء کرامن ہُنٛد سُہ کلام تہِ یُس آسمٲنی کِتابن اندر اوس نہٕ تتھ تہِ ونو تمہِ ساتہٕ حدیٖث کیٛازِ ییٚتٮ۪ن ووٚن رب العالمینن بیٚیہِ تِمن نٲزِل کوٚر امہِ کِتابہِ بغٲر رب العالمینن امہِ پتہٕ فرماوَن اللہ تعالیٰ ییٚلہِ یِم اتھ پٮ۪ٹھ عمل پیرا سپدن یِمن سوزِ رب العالمین من تحتِ ارذلِہم یعنی یتھ أسۍ ونو ہے کھۄرن میانٮ۪ن آیہِ پتہٕ چھِ مےٚ رۄپیہِ دوران یہِ ونن اللہ تعالیٰ تِمن انبیاء کرامن مُتعلِق یتھ اُمتس منٛز تہِ یِم تمِچ پیروی کرن یہِ رۄبن نٲزِل کوٚر بیٚیہِ اسہِ دیُت اسہِ حضرتِ رسول کریٖمن صلی اللہ تعالیٰ علیہ وسلم حلال حرامُک تمیٖز کٔرِتھ ماز ترٛاونہٕ سۭتۍ گوٚو نہٕ تقوا ماز کھٮ۪نہٕ سۭتۍ تہِ گوٚو نہٕ تقوا تقوا گوٚو تمِچ پیروی کرنہٕ سۭتۍ یِم بُزرگانہِ دیٖن ہیٚتھ آیہِ یہِ ہیٚتھ آو حضرتِ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم کاش چرس تہِ کٕنن پھِکی تہِ کٕنن پتہٕ دٔپۍ نہٕ سا آز کھٮ۪مے بہٕ ضروٗری ماز یہِ تہِ غلط آ معموٗل چھُس ہفتس اندر ترٛیٚیہِ لٹہِ ژورِ لٹہِ کھیٚیِن ٲش کٔرِتھ کانٛہہ اعتراض چھُس کانٛہہ پابندی چھُس نہٕ کٲنٛسہِ چھُنہٕ حرامٕے کوٚرمُت نہ چھُ تٔمۍ صاحبن کوٚرمُت تقوا چھُ الگ چیٖز چوٗنٛکہِ تتھ صاحبس اوس نہٕ نِکاح کیٛاہ چھُو تۄہہِ پتہ
تس صاحبس اوس نہ نکاح مازس آسان امہ قسمک خواہشات زیادہ تم لوگ پنن پان کنٹرول کرنے سے دون بکھم نہ کرن پانس حرام نہ کرن کانس حرام عمر کھون مگر یہ کچھ لول کو کس ترین دہن دن بکھم ترین دور کر امس پیار نہ تکوا سے الگ چیز یت اندر ملحوج نظر آس خوف خدا بہرحال من عمل صالحا فلنفسه ومن اساء علیہا یعنی اب جس دنیا ہس موبر پس تئی بروٹ چی تور تئی کچھ سنواو تکوا گو دور نظر قیامت استائی نظر محشر استائی نظر میکن زندگی چھ بچھی نواجی اور یہ زندگی بنے ہاو ہن بو تمیل گائیڈ لائن پر یہ زگری اختیار کرن سوچ تیون حضرت شیخ رحمت اللہ دوبن اب جس دنیا ہس موبر پس تئی بروٹ چی تور تئی کچھ سنواو نشکور نشکور شربوز بر نئی پاس تئی مگر یس کری گنگل تئی سوئی کری کریاو شر دبی سے ابا ڈیڑا لالا پلر کھیون ہفتہ من سوری لٹ ماز سوچکا جلتش جلتش کر راون پندر دوی دیاون آٹھ دوی دیاون سیدی کار زنمبر کار نشکور نشکور شریباز بر نئی پاس تئی مگر یس کری گنگل تئی سوئی کری کرا رحمت کرین اللہ تعالیٰ میس ولی خدا است امتی شواریا محنت کرمز کوشری سمجھاو نا سندر سمبھال نا سندر کوئی مو پیوس نیرن سرار ووت کئی موجوب لوگ گئی سمجھیں لا شریک رب العالمین بے کیا ونن کن تھو حدیثس بے قرآن تی ماج لگیو پانس اگر آز ون میچی یہ بکیج گوس غیر مقلد تو چھوس پھکران چھوس پھکران چھوس تابیدار رسول کریم سنس حضرت شیخن تی ون ہے یہ میں زچیز بینن دلیل چانی کامیابی ہن آز کیاج گوز بو وحد آز کیاج گوز بو نجدی آز کیاج گوز بو ڈلمود آز کیاج گوز بو ٹنگا کن ہن ورس منو ام بو کیاج گوز اولیان ہن دشمن بل شستا بھی کامیابی کر فرماوان حضرت شیخ دبر رس رس عمر رس رس عمر کھلی گئے رس رس عمر گئی کھلی تائے رس رس عمر گئی کھلی تئی گفلو آخرت چتس تھا بس ایک سوور چھ گڑ تھون کٹت بس چھس یہ تئی بے شو گسلے پھلے جائے دار بس چھس یہ تئی ور ایم سی جائیں یہ چھ تئی مین یہ تول دیناب حضرت شیخ فر باوا رس رس عمر گئی کھلی تئی گفلو آخرت چتس تھا تاکی پیترن پن پانس تئے تاکی پیترن پن پانس تئے مگر اس کر گنگل تئی سوئی کری کریاو تاکی پیترن پن پانس تئی اس کر گنگل تئی سوئی کری کریاو من عمل صالحا من ذكر او انثى وهو مؤمن فلنوحينه حياه طيبه يمو تي از کمال کرب يمو صاحب اس کاشر پر سمجھے دب نفس شي حقر تئی گندن آلس تئی نفس سلی ہپ لکن باغن گھس وارن گھس تھک دی گدم سٹ یہ ونی چی ہے ساری کرن چی اوت کیا ہونی جی دار الہدا پہ حرام چرس بناو یہ حرام شراب کرن یہ غلط یہ حض یہ زار گند چی اوت کیا ون ایون حضرت شیخ دپن نفس شی حقر تئی گنڈن آلس تئی آل اتن مقصد یت گام والے ون یہ پٹ اتن تی مقصد یل یہ اتل آو بس ہوم گسن یتن مقصد یل سا نبک ہے سی میں ونن چھ کرن اے گبریا اے بایا اے کوری سی میں ونن چھ میشا پرن پان جانمس وات لاؤ
مےٚ چھا پنُن پان جہنمس واتناوُن نفسی ہکھُر تۄہہِ گنڈُن آلس تۄہہِ خوفٕچ رز تس شراخ موہا ماشاء اللہ یہِ چھُ تیوٗت وسیع الفاظ اگر بہٕ شام تانۍ کرٕ اتھ تشریح یعنی خوفٕچ رز تس خوفٕچ رز تس شاخ موہا یعنی أمِس دپکھ ہے وۄنۍ ژھٕن بہٕ سورسٕے ترٲیِتھ وۄنۍ پرنہٕ نٮ۪مازٕے نہ کِہیٖنۍ وۄنۍ بیٚہم گۄپھِ اندر کُنہِ جایہِ عیال پالٕنۍ نہ بیٖم تھاو ژٕ پننِس نفسس اندر نہ چھُے عیال حلال پٲٹھۍ کمٲیِتھ کھیاوُن تہِ چاوُن یہِ تہِ چھُے جہاد مزوٗرۍ کٔرِتھ حلال پٲٹھۍ پنُن عیال پالُن یہِ تہِ چھُے جہاد مگر ژٕ مہٕ ژھٕن عیالٕے ترٲیِتھ ژٕ مہٕ بن برٛہمچٲری بہٕ بیٚہمے کُنہِ جایہِ فلٲنۍ جایہِ برٛہمچٲری دیٖن نہٕ کینٛہہ دیٖن گوٚو حضرت رسول کریٖم سٕنٛز صلی اللہ علیہ وسلم نفسی ای ہکھُر تۄہہِ گنڈُن آلس تۄہہِ خوفٕچ رز تس شاخ موہاو تیٚلی سکھر کرِ آلس تۄہہِ ییٚلہِ فشارا دِکھ ژٕ أمِس دانس ہکھرس ہے نفسس ییٚلہِ فشارا دِکھ وَلہٕ سا چون روحٲنی غذا گوٚو تِلاوتہِ کران وَلہٕ سا چون رضا گوٚو تہجُد پرنہِ وَنُن وَلہٕ سا چون غذا گوٚو آز شہلاب دِل دارالحداہس چھُ کھارُن پٮ۪ٹھ کٔنۍ مینار بہٕ دِمہٕ ییٖتۍ ساس بہٕ کرٕ یہِ یعنی یہِ گوٚو پھشانا یہِ گوٚو اتھ نفسس اطمینان دِیُن تیٚلی یہِ سکھر کرِ آلس تۄہہِ مگر یاد تھاو یُس کرِ گۄنٛگُل تۄہہِ سُے کرِ کرٛاو یُس کرِ گۄنٛگُل تۄہہِ سُے کرِ کرٛاو دیٖن چٮ۪ن کامٮ۪ن دۄہ دِن برٕ تۄہہِ دپیکھ ہے غرضہٕ سۭتۍ ووٚنُن دارالحدہُک ناو یہِ چھُے نہٕ بہٕ وَنان دیٖن چٮ۪ن کامٮ۪ن دۄہ دِن بری تۄہہِ یہِ چھُنا دیٖنٕچ کٲم یہِ چھا مےٚ گرِ بناوُن دیٖن چٮ۪ن کامٮ۪ن دۄہ دِن برٕ تۄہہِ کلمہٕ رلہِ کلمے کلمے چھُے زٲلی ترٛاو بُنیاد چھے کلمے تۄہہِ با لا الہ الا اللہ محمد رسول اللہ بیٚیہِ ماشاء اللہ روزِ نٮ۪ماز حج زکات سرتو روزِ نٮ۪ماز حج زکات سرتو کیٛازِ یُس کرِ گۄنٛگُل تۄہہِ سُے کرِ کرٛاو من امل صالحن من ذکرن او انسا وهو مؤمن فلنوحی انه حیاتا طیبا یِمن آیاتن ہٕنٛزِ روشنی اندر اکثر مُفسرین کِرام علماء حق یِمن ہٕنٛز وضاحت کرنس اندر ونان دپان یِم لوٗکھ معاملاتن اندر لین دینس اندر دُکاندٲری کرنس اندر دفترس بیٚہنس اندر اپُز چھِ ونان چھوٚنۍ چھِ تولان مِلاوٹ چھِ کران دۄکھٕ چھِ دِوان قسم چھِ ہاوان یُس تٲجر اپُز قسم ہایہِ تجارتس اندر زٕہٕے کرٮ۪س نہٕ برکت رۄب اللہ یہِ فرمو حضرت رسول رحمت یعنی یِمن حالاتن اندر دپہِ اوٚور ٹیک کرنٕچ کوٗشِش کرِ ہے فلٲنۍ تہِ ویسی ترٛوومُت دُکان گرِ چھس گرٕ واجِنۍ دپان کوٗر دپان بوٚڑ نیٚچوٗ دپان ژےٚ تہِ گٔیی پانٛژاہ ؤری اَڈس منٛز چھُکھ نیران فلٲنِس گٔے ٲٹھے ؤری نیر وٕچھ زٕ گاڑِ چھس آنٛگنس اندر تہِ چھس نہٕ پتہ تِمن گاڑٮ۪ن منٛز چھا شراب یہِ پکناوان کِنہٕ چرٕس چھُ پکناوان کِنہٕ کیٛاہ چھُ کران یِمن حالاتن اندر یُس انسان کیٛاہ یِمن چیٖزن ہُنٛد خیال تھایہِ اپُز وَنہِ نہٕ معاملات ٹھیٖک آسنس عقٲیِد گٔے واریاہ حدس تانۍ ٹھیٖک بہٕ چھُس مُطمعین مگر معاملاتن اندر کٔمی لین دینس اندر کٔمی اپُز قسم ہاونس چھنہٕ وُنہِ کانٛہہ کٔمی دۄکھٕ دِنس اندر مِلاوٹ کرنس اندر مشہوٗر حدیٖث مُبارک مےٚ ووٚنمُت مدیٖنہٕ کِس بازرس اندر درٛاو بازرُک چیک کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم تِم ٲسۍ نہٕ مسجد نبی ہِنٛدۍ امامٕے یوت تِم ٲسۍ نہٕ مسجد نبی ہِنٛدۍ خطیٖبٕے یوت تِم ٲسۍ نہٕ حُکمرانٕے یوت نہ مدیٖنہٕ کِس بازرس کرو آز چیک ییٚتہِ تہِ حظ چھِ نیران مال پنُن ووٚٹُکھ شامنس پتہٕ گژھن دۄیہِ رٮ۪تھ بیٚیہِ نظر ہے ہُمن تہِ چھِ پتہٕ یہِ کیٛاہ کرِ مال گوٚو دٲخل مۄکلیو مسلہٕ مگر امہِ ساتہٕ درٛاو مدیٖنہٕ کِس بازرس فُڈ اِنسپیکٹرس بجایہِ پانے خاتمن نبیٖن جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم أکِس گلہٕ فروشس أکِس کِریانہٕ کٕنن وٲلِس وٕچھُکھ دُکانس نٮ۪برٕ کَنہِ کٕنکہٕ بُہرا پنُن دستہِ مُبارک ترٛوو اتھ کٕنکہٕ بُہرِ منٛز رسول کٔرِتھ
صلى الله عليه وسلم اتي دراو تالو ادر كنك پت كي تمو تمي حق كنك ما هزا مياني امتي ياسرب دعوة کرن واليا مياني صحابي ياسرب دعوة کرن واليا كلمه طيبو كي اقرار کرن واليا تجرا بيسك سديس سندراو يس حلال بوت تجارت پرن كاري امس تمي آئي كرامس آج قيامت كدو آكي درجت پرن حلال پوٹ حلال چیز کنی حلال پوٹ کمائی قسمو بغیر کمائی ملاوٹ بغیر کمائی دوک جی ہی بغیر کرا فرماون یس یہ کہی انس فرمو کی کیا سما ہازا اے ون سو جواب کم از کم اوس نی اجوک تاجر تکی یہ اوس تاجر در وقت محمد رسول اللہ اثر تا آسیس کمزوری اگر گئیس غلط اگر گوس مگر اثر تے اوس دبن یہ ہاز اوس وتر رود پیمو ميتو ادر کنک تل خریدار مائیم اگر میں پیٹھے تھا یاو سو چلی ہے یوت وش پیٹھ کنی حق خزر حق کنک تو تل شاتی ادر اومد کنک آوے حض تھوم فرمویس من گشا فلیس مننا یہ ملاوت کر چیزن چسن امتی رسول کریم صلى الله عليه وسلم من عمل صالحا من ذكر او انسى وهو مؤمن يسكر يعني يسكر گنگل تي سيكر كراو حضرت عائشة صدیقہ رضي الله تعالى عنها بخاري شريف ترساس ارشت دائتاجی حدیث نمبر ترساس ارشت دائتاجی حدیث نمبر راوی آچھا حضرت عائشة صدیقہ رضی اللہ تعالیٰ عنہ فرماون میون باب سو یعنی ابو بکر صدیق رضی اللہ تعالیٰ عنہ فرماون امسیون ایک غلام رئی دو کھنچلو کہتا ہی چیزا پلو رچانا پیری رچانا بیکان چیزا کھنچلو کہ رچانا اون حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ اس پر ان غلام اشو احجز گرہ صدر بحثتی برام ابو بکر صدیق رضی اللہ تعالیٰ عنہ پرتلاو کیو علمی گوب ماشوس یہ تی یوس یوت چارس چاہی دے بھی مثل ساری پتا شہر رہتن ہوت خبر ہوئی یہ مثل لیل چاہی سوہن گونڈر ایسی مز حتا سے کیا شہی پتا سشکوانا صرف قرآن تو حدیث اینی وائی میں خبر ترے رہت بور نا اشو ابو بکر صدیق علمی گوب چوس لکی امدیو کیا کھن پت ونوز غلامن امیر المومنین امیر المومنین رضی اللہ تعالیٰ عنہ تو ای شہد معلوم یہ کہتے ان میں یہ غذا بلس میں کہتے پتا ان تم میں دو بینز گارہ سندر شب میں ان شب خاجر میں کور تناؤن یہ لوگ عرض کرنے دو پل کنتو نکھتو پھل جاہیلیہ بعضو سے جہریت کی زمانہ سندر کفری کی زمانہ سمجھو سب کہانت کرن کہانت کیا گو اتن وشن لکن چشی زمسیبت امید بیاقشی ینو لشمیز دلست حت رائی امیز لوگ ہاتن کرن دل گسا کنو لاہور گس یہ تی دب جس بیاق مسیبت شی ینو شیطن لیلاس بہتو سو یہ کرن کفری کس حالت سندر کہانت کرن لکن دوک دیون کہانت کر کر اتس وش وش یا وائن کیا وشی سب امزائنن نہیں حالان سب ہے بچست امسود بوزن مگر اشو علم ابجد اشو بدل کیا تھا اکسا اشو من اندری یوان کٹا اشن تارن فکری ات کٹ چھو وزی ایم ای برم شی یوانا نیمن لوکن بچائرین آج تکا کا یہ لوگ وانی بہاز واسس کفر کس حالت سندر تم سات واسس یہ کرن بگوست تم دو کامیاب اکس شخص دوک دین سندر بگوست کامیاب اکس ونم تمیز بیٹ میئی کا حلیل اک پوک آزا سمجھوں وار آئی کر مگر بوشس وین تہد خادم بوشس مسلمان تم تبی دیتم یہ گزا اڑے لکھ بود تبی دیتم کیا پونس تاک بنوم مگر اکثر او لکھ بود تبی سمجھوں وائی پی تبی سوز میون یاد تم دیتم یہ گزا امی منز دیتی میں اتاہی کی رچانا ابو بکر سیدی کر کرو انگل اتتروون آسا سندر یہ گزا انہوں واپس دبن جواب شم دین رب العالمین یعنی یس کری گنگل تی سوی کری کریاو من امیل پھل نفسی ہی ومن اسا فالی ایہا دوکھ سویت کا چیز حرب کرو دوکھ دی ملاوک اپز اپز قسم معاشر سندر باپار سندر ہے ونکن چھو بڑھ
مقابل آرائش قسم ہوئی چھس بنن بس کی ہی امین 5% تمہیں آسن مور بڑ ٹاس واریا ہے یہ مزائن اش خدا صاحب شو امیش بے خبر تو شو علیمون بزات صدور علیمون بزات صدور قرآن مجید بنن بے جائے سورہ انام کس پند اکت پانچ ونزہ مسائی سندر وحازہ کتاب انزلناہ مبارکن فاتبعوه واتقوا لعلكم ترحمون یہ کتاب یعنی قرآن مجید یا سکر ایسی نازل اس مبارک کتاب اس بابرکت کتاب امیش کریو اختلاوت بے کریو امیش پیروی مگر خوفی خدا خوفی خدا دل سندر تھاون پاتے ضرور کریو اللہ تعالی تہندس رزقس برکات یعنی یہ تو اخ سبب رزقس برکت گھنے خاطر قرآن مجید تلاوت تات پر عمل پیرا سپدن یہ ملحوظ نظر تھیت مے سرسی جواب دن در دربار حضرتی بے جائے سورہ ذات سورہ سعد سندر اللہ تعالیٰ فرماون وَإِزْتَازَنَ رَبَّكَام یعنی پسند کو رب العالمینن خبردار کرو تو رب العالمینن کیا لئن شکرتم یس یسن شمیر یس رزق زز برکت گسن فارمولا تین خود نسکو بیاخ ایٹم تین خود لئن شکرتم لئزیدن لکام یل تو میانی سوز بھی تی شکر کرو بکر ہو برکت تیل بکر ہو خریر تیل کیا سا دراوا کی ناز پاروسائی درائی آوئی کم از کم یو حسن کی ہیں پاروسائی درائی آوئی بیویری دبن پاروسائی درائی آوئی کم از کم مگر یو حسن کی ہیں اس قرآن کی ستھا اس کھلا اس رزقی چی تنگی ہن سبب اس روزگار چی تنگی ہن سبب بلن اگر ناشکری کر لئن شکرتم لعزیدنکم ولئن کفرتم ہرگاہ تی ناشکری کرو تیلی اللہ تعالیٰ فرماون ان عذابی لشدید تیل تیزیو یاد میں ان عذاب چو بڑا خطر را عذاب دپید گو نو چوب جنی ہوتی نیو تو نیو روپے نا عذاب دپید گو یہ تھی نوٹ عذاب دپید گو یہ تھی پھلائی کام عذاب دپید گو یہ میوت تیار گومت گاڑن رکاو نیوان یمچہ عذاب اللہ تعالیٰ سن یمچہ عذاب اللہ تعالیٰ سن یہ لے شکر گزار بند بنو یہ کری اللہ تعالیٰ سنیم عذاب دو وآخر دعوانا ان الحمدللہ الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له اشهد ان لا اله الا الله واشهد ان محمدا عبده ورسوله ارسله بالحق بشيرا ونذيرا ومن يطع الله ورسوله فقد رشد ومن يأس الله ورسوله فقد ضل وغوى ولا يدر الله شيئا الا نفسه اما بعد ان الله ملائكته يصلون على النبي يا ايها الذين امنوا صلوا عليه وسلموا تسليما اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الاحياء منهم والاموات اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم عباد الله عباد الله رحمكم الله ان الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون ولذكر الله اكبر والله يعلم ما تصنعون اللهم اعز الاسلام والمسلمين اللهم انصر جيوش المسلمين نصرا عزيزا وافتح لنا وافتح لهم فتحا مبينا واكلا كاملا وعلما نافعا ربنا اذكر بأمارا شفا حذر بأمارا شفا حذرا هندن بأمارا شفا حسن
ہسپتالن اندر بیمارن شفا وادی اندر یا وادی نبر یم بیمار ہسپتالن اندر بڑن بڑن تکلیفن اندر شمس پوریو کاک بیمار دنوی گردشش خراب کلر پلوامیو کاک عزیز بیون تم سیدیز بچس گو رات دیو سرس اندر ایکسیڈنٹ ونکن سوس آپریشن چلن اللہ تعالیٰ کرنی من سادنی بیمارن شفا شفای کامل کرنک اللہ تعالیٰ شفای عجل کرنک اللہ تعالیٰ ربا یسیز گرن اندر بیمار دری ربا تیمن بیمارن شفا ربا تیمن بیمارن شفا مجلسین بیمارن شفا ربا منگن چی ملت کل عزیزن مغفرت ربا سانن شفیق مالن ماجن بینن باین کر مغفرت ربا کوئر مالن کر شاہ رسول کوئر مالن کر شاہ رسولی ربا سانن گبرن کر ہدایت انسان بچ بچی امتحانن اندر نیٹس اندر انٹرویوس اندر روزگار کس تلاشس اندر چھ ربا تم ساری کرو کامیاب ربا تم ساری کرو کامیاب ربا ہم بج بج ڈگری کرت دسل کام کرن چان کام کرن گناہ چھن حلال چھ کماون واریہ کہ اپریشیٹ پیجس تمن کرن مگر نظر اسک بدل ربا یمن سارنی کر برکت ربا یمن سارنی ہن جائز مسل کر حال سانن مشکلن کر آسان سانی پریشانی کر دور ملی پریشانی کر دور ملکی پریشانی کر دور عالمی اسلام چھ پریشانی کر دور کشیری ہن پریشانی کر دور کشیری ہندن لکن ہن پریشانی کر دور ربا مگر چھ بیا اولادن سوز اولاد بیا اولاد سوز اولاد یمن سوز تمن تھوک بخیر و عافیت تمن تھوک ہدایت سندر اش اراد انشاء اللہ یت گنبد گول قریب قریب تیار مگر اچھ پٹ کئی میں کھارن سمینار یت پٹ کئی چندر تی آش انشاء اللہ اگر کان رابط کر اس اس کوتا چھ یسن دن یہ روز تتک تائی نشانی یہ تک تائی مسجد آش انشاء اللہ مسجد ہن زینت تشی مسجد ہن نشانی تشی رسول اللہ صلی اللہ علیہ وسلم فرمو مسجد گیش نمایا آسی نتہ یہ سرکار بلڈنگ سات سات اٹھ اٹھ پور تہ آسن اگر لائی آس بلڈنگ تت ست آس اٹھ پور یہ کت پہ تر فکری ہو مسجد تو یہ بلڈنگ امہ خاطر اتھ اندر جوازیت اہل علمو لچمت حدیثن ہز روشنی اندر تو کوتا خوش قسمت اس دپ بہ ان کوتا امہ کھت خوش قسمت اس دپ بہ کھارا یہ تمہ سات بہ دم مسجد یوت امیک شش پروگرام یمن دوستن یہ خیال آس تم کرین اس ست رابطہ تو آز تہ اوتر مے اکی تم دہ ساس روپیہ دتمت چند خاطر تمس ہمشیر بیمار ونکن دلی ہندس اکس ہسپتال اندر رب العالمین کرنس شفائی قابل شفائی عاجل کرنس اللہ تعالیٰ بیچن نوت اہ بزرگ اس تکلیفس اندر ٹیسٹ چھس پگہ اللہ تعالیٰ کرنس شفائی قابل شفائی عاجل کرنس ام بغیر تہ کینچو یارو دوستو دارو لبو سوزمت بی پتمس ہفتس اندر یہ مسلمان بھائی بین خواتین گزرے تمن اندر شاخ میس قریب ترین ساتھی محسن ونس بہ محترم غلام نبی پری صب والد محترمہ سہس ون زند پری صب گزرو اخ زری برو کرون حس اندر دیس اللہ تعالیٰ شہادت درج تس والد موجود تو بہرحال ست گزرے اوتر بوموار دہ شامس جناز پور اچھے ٹھ بجے بھگ اللہ تعالیٰ کرن تمس کروٹ کروٹ جنت نصیب سانین مالین ماجن سان جنت الفردوس کرنس عطا بی مانین ساتھین اندر بلکہ مانین دوستن اندر ہندوستان کی سپریم کورٹک سینئر موسٹ وکیل مانین دوستن اندر ساتھین اندر ہندوستان کی سپریم کورٹک سینئر ترین وکیل ظفر یاب جیلانی یہ اس مسلم پرسنل لا بورڈک واریہس کالس جنرل سیکرٹری بابری مسجد ہن کیس اس لڑن کم از کم اس سپریم کورٹس اندر پنچہ کیس لڑن یم مسلمانن یا مسلمانن ہز پراپرٹی خلاف مقدم چھ سپریم کورٹس اندر گزارن واریہ نزدی وارہائی لٹ اہندس کمرس اندر بیٹھ مت اکوٹے اس واریہ اسس ملت چن کامین ہز درد گزرو اوتر ظفر یاب جیلانی صاحب اللہ تعالیٰ کرنس مغفرت جنت الفردوس کرنس عطا اعلیٰ علینس اندر کرن جائے بیئی تہ امہ بغیر کرن اللہ تعالیٰ سانین مشکلن آسان سانہ پریشانی کرن دور بیچ کم تائیں صاحبن یتن لکھمت یہ حض یہ کرو سب شدہ اچھا پتہ سمکھ یس زن ات گنبدس متعلق کان آس یسن ون سہ گھس مے سمکھن کرو سب شد تھی.